مولانا محمد افضل قاسمی کے بیانات کے لیے سراب ٹی وی محمد افضل قاسمی کو سبسکرائب کریں۔ سراب ٹی وی محمد افضل قاسمی۔ الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد. قال النبي صلى الله عليه وسلم: اطلبوا العلم من المهد إلى اللحد. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه. أو كما قال النبي صلى الله عليه وسلم: سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما. درود پاک پڑھو۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. محترم بزرگو، عزیز نوجوان دینی بھائیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ یُس انسان دُنیاہس منٛز سوٗز، أمِس کٔرٕن اکھ انمول نعمت عطا۔ ویسے اگر دُنیاہس منٛز یُس تہِ انسان آو، چاہے سُہ مسلم چھُ یا غیر مسلم چھُ، فرما بردار چھُ یا نافرمان چھُ، پرٛٮ۪تھ أکِس چھُ اللہ تبارک و تعالیٰ ہن ییٖژاہ نعمتہٕ عطا کٔرمٕژ کہِ رۄب چھُ پانہٕ فرماوان، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا"، کہِ اگر تُہۍ یژھِو رۄبہٕ سٕنٛز یِم نعمتہٕ گٔنٛزراوُن، شُمار کرُن، لا تُحْصُوهَا، تُہۍ ہیٚکِو نہٕ شُمار کٔرِتھ۔ بے شُمار تہٕ ان گِنت نعمتہٕ چھُ اللہ تبارک و تعالیٰ سٕنٛز۔ لیکن ساروی کھۄتہٕ بہتریٖن نعمت، ساروی کھۄتہٕ افضل تریٖن نعمت سُہ گٔے ایٖمانٕچ نعمت۔ اور یہِ ایٖمان، ایٖمانٕچ قدر، ایٖمانٕچ فضیلت، ایٖمانٕچ افضلیت اور ایٖمانٕچ برتری چھِ تٔتھۍ انسانس فکرِ تران، یس امہِ ایٖمانُک علم من و عن آسہِ۔ یعنی کُنہِ چیٖزٕچ فضیلت، کُنہِ چیٖزس منٛز یُس برتری تھاونہٕ آمٕژ چھِ، یہِ چھُ تَمی ساتہٕ انسانس معلوم سپدان، ییٚمہِ ساتہٕ ییٚمہِ چیٖزُک مُکمل علم أمِس نِش آسہِ۔ یہِ ایٖمان یُس اللہ تبارک و تعالیٰ ہن سوٗزمُت چھُ، ییٖتِس کالس نہٕ أکِس انسانس ییٚمہِ ایٖمانُک علم آسہِ کینٛہہ، ییٖتِس کالس نہٕ انسانس اَمِچ معلوٗمات آسہِ کینٛہہ، تیٖتِس کالس ہیٚکہِ نہٕ اَمِچ ایٖمانٕچ أمِس قدر گٔژھِتھ، ییٚمِچ فضیلت ترِ نہٕ سمجھ کینٛہہ۔ یہِ ایٖمان کیٛازِ چھُ ساروی کھۄتہٕ بہتریٖن، ساروی کھۄتہٕ افضل تریٖن نعمت؟ یہِ یی نہٕ أمِس کاٹنٕے منٛز یہِ کتھ، کیٛازِ کہِ أمِس چھُنہٕ حقیٖقی سُہ چیٖز پانس اَتھِ کینٛہہ، ییٚمہِ سۭتۍ یہِ أمِس معلوٗم سپدِ کہِ ایٖمان کیٛازِ چھُ بہتر تہٕ افضل۔ اور سُہ گوٚو علم۔ کیٛازِ کہِ ایٖمان ہٮ۪تھ آو جناب نبی اکرم صلی اللہ علیہ وسلم۔ اور نبی رحمت صلی اللہ علیہ وسلم فرمو، "بعثت معلما"، بہٕ ہسا آوُس معلم بنٲیِتھ سوزنہٕ۔ معلم مطلب بہٕ آوُس لوٗکن علم ہیٚچھناونہٕ خٲطرٕ۔ علم کیٛاہ چیٖز چھُ؟ کہِ ایٖمان چھُ انسانس ہیٚچھناوُن، ایٖمان چھُ لوٗکن ہیٚچھناوُن، ایٖمان چھُ اللہ تبارک و تعالیٰ سٕنٛدٮ۪ن بنٛدن ہیٚچھناوُن۔ اور یتھ ایٖمانس پٮ۪ٹھ پکُن کِتھ پٲٹھۍ چھُ، یہِ ایٖمان کِتھ پٲٹھۍ چھُ حٲصِل کرُن، برونٛٹھ کِتھ پٲٹھۍ چھِ اتھ آبیٲری کرٕنۍ، اتھ خٲطرٕ گژھِ علم آسُن۔ سُہ علم ہیٚچھنوو جناب نبی اکرم۔ توے فرموو، "بعثت معلما"، بہٕ ہسا آوُس معلم بنٲیِتھ سوزنہٕ۔ اور حدیث پاکس منٛز فرموو جناب نبی اکرم صلی اللہ علیہ وسلم، "خیرکم من تعلم القرآن وعلمہ"، کہِ دُنیاہس منٛز آسن بے شمار طبقہٕ، دُنیاہس منٛز آسن بے شمار انسان، یِم انسان پننِس پانس کیٛاہ آسن ونان، بٕے چھُس بہتر۔ یِم انسان پننِس پانس، یِم طبقہٕ پننِس پانس ونان آسن، أسی چھِ، لیکن بہتر چھُ سُہ انسان یس پانہٕ ونہِ حضرت اللہ جل مجدہ، یہِ چھُ بہتر۔ بہتر چھُ سُہ گروہ، بہتر چھُ سُہ گروپ، بہتر چھُ سُہ طبقہٕ، یتھ طبقس پانہٕ ونہِ جناب نبی اکرم صلی اللہ علیہ وسلم، یہِ ہسا چھُ ساروی کھۄتہٕ بہتریٖن طبقہٕ۔ کیٛازِ؟ دُنیاہس کامیاب تہٕ ناکٲمی ہُنٛد یُس مۄہر دِنہٕ وول چھُ، سُہ چھُ حضرت اللہ سُہ چھُ جناب نبی اکرم صلی اللہ علیہ وسلم۔ اور یُس طبقہٕ اتھ زمرس منٛز یِوان چھُ، یُس فرمو جناب نبی اکرم صلی اللہ علیہ وسلم، دُنیاہس منٛز تہِ چھُ سُے طبقہٕ کامیاب اور بہتریٖن، ٲخرتس منٛز تہِ چھُ سُے طبقہٕ کامیاب تہٕ یعنی نبی رحمت صلی اللہ علیہ وسلم فرمو، "خیرکم من تعلم القرآن وعلمہ۔" دُنیاہس منٛز یِم تہِ طبقہٕ چھِ، دُنیاہس منٛز یِم تہِ انسان چھِ، ساروٕیو کھۄتہٕ بہتریٖن طبقہٕ، ساروٕیو کھۄتہٕ بہتریٖن انسان چھُ سُہ انسان یُس قرآن ہیٚچھِ تہٕ ہیٚچھنایہِ۔ یُس قرآن ہیٚچھِ تہٕ، اور اتہِ چھُنہٕ مراد صرف قرآنٕے یوت کینٛہہ، بلکہ سُہ سورُے علم یُس جناب نبی اکرم صلی اللہ علیہ وسلم ہیٚتھ آے۔ سُہ احادیثن ہُنٛد علم ٲسِن، سُہ فقہُک علم ٲسِن، سُہ دیٖنُک بیٚیہِ کُنہِ طبقُک، بیٚیہِ کُنہِ چیٖزُک علم ٲسِن، یُس تہِ علم نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس یتھ دیٖنس سۭتۍ ٹچ کران چھُ، سُہ سورُے چھُ اتھ حدیثس منٛز دٲخل۔ اگر کانٛہہ انسان نورونی قٲیدٕ پران چھُ، یہِ کَمہِ خٲطرٕ پران؟ تاکہِ بہٕ گژھٕ ہا قرآن ہیٚچھُن۔ کانٛہہ انسان چھُ اردو پران، یہِ کَمہِ خٲطرٕ پران؟ بہٕ گژھٕ ہا قرآنِ پاک تفسیٖر۔ کانٛہہ انسان چھُ عربی گرامر پران، یہِ کَمہِ خٲطرٕ پران؟ بہٕ گژھٕ ہا عربی یتھ قرآنِ مقدسُک یُس مفہوٗم چھُ، یُس امیُک ترجمہٕ چھُ، سُہ گژھِ مےٚ فِکرِ ترُن۔ گویا کہ یُس تہِ کانٛہہ چیٖز چھُ، عقٲیدن ہُنٛد معاملہٕ چھُ، عقٲیدن ہٕنٛز کِتابہٕ چھِ، فلسفی کِتابہٕ چھِ، یُس تہِ کانٛہہ انسان کُنہِ تہِ چیٖزُک علم حٲصِل کران چھُ اور سُہ علم چھُ أمِس قرآنس تام واتناوان، سُہ علم چھُ أمِس نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دیٖنس تام واتناوان، یہِ چھُ یتھ حدیث پاک کِس زمرس منٛز دٲخل۔ یتھ نبی رحمت صلی اللہ علیہ وسلم فرمو، "خیرکم من تعلم القرآن وعلمہ۔" کہ سُہ طبقہٕ چھُ ساروٕے کھۄتہٕ بہتر دُنیاہس منٛز، یُس طبقہٕ قرآن مقدس سۭتۍ لگاو تھایہِ، یُس قرآن مقدس ہیٚچھِ تہٕ ہیٚچھنایہِ۔ اور أتھۍ فرمو جناب نبی اکرم صلی اللہ علیہ وسلم علم، "بعثت معلما"، بہٕ ہسا آوُس معلم بنٲوِتھ سوزنہٕ۔ "ویزکیہم ویعلمہم الکتاب والحکمہ۔" ویزکیہم، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ سوزنٕکۍ اللہ تبارک و تعالیٰ تفسیر بیان کران، یِم کیازِ آیہِ سوزنہٕ۔ ویزکیہم، تاکہ یِم کرن تزکیہ نفس عوامس، یِم کرن لُکن ہٕنٛدۍ دل صاف۔ ویعلمہم الکتاب والحکمہ، اور یِم ہیٚچھناون لُکن، یِم ہیٚچھناون عوامس کتاب اور حکمت، دانٲیی، بہتری۔ علم چھُ أتھۍ چیٖزس ناو، ییٚمہِ چیٖزٕ سۭتۍ دُنیاہس منٛز انسان اللہ تبارک و تعالیٰ اور جناب نبی اکرم صلی اللہ علیہ وسلم پہچٲنِتھ ہیٚکہِ۔ ییٚمہِ علمہٕ سۭتۍ دُنیاہس منٛز انسان اللہ تبارک و تعالیٰ اور جناب نبی اکرم صلی اللہ علیہ وسلم پہچٲنِتھ ہیٚکہِ۔ کتھ آیہِ سمجھ؟ اور پتہٕ ٲخرتس منٛز کرٮ۪س یہِ چیٖز کامیاب، یِہوٚے چھُ علم۔ باقی دُنیاہس منٛز یِم تہِ چیٖز چھِ، یُس نہٕ انسانس رۄبس تام واتنایہِ کینٛہہ، یُس نہٕ انسانس وقتی کِس نبیَس تام واتنایہِ کینٛہہ، سُہ چھُنہٕ علم۔ کتھ آیہِ سمجھ؟ یُس تہِ چیٖز انسانس رۄبس تامتھ واتنایہِ، یہِ چیٖز تھٲیِو ذہنس منٛز، یُس تہِ چیٖز انسانس رۄبس تام واتنایہِ اور نبی رحمت صلی اللہ علیہ وسلم سُنٛد تعارُف کرنایہِ، یہِ چیٖز چھُ علم، کیازِ کہِ یہِ چھُ أمِس دُنیاہس منٛز تہِ ضروٗرت، یہِ چھُ أمِس ٲخرتس منٛز تہِ ضروٗرت۔ اور یُس چیٖز انسانس رۄب سُنٛد تعارُف چھُنہٕ کرناوان کینٛہہ، وقتی کِس نبی سُنٛد تعارُف چھُنہٕ کرناوان کینٛہہ، گویا کہِ یہِ چھُ یِمو دۄنوَے چیٖزو نِش بے خبر، ٲخرتس منٛز تہِ ہیٚکہِ نہٕ أمِس یہِ کامیاب کٔرِتھ۔ یتھ ونو نہٕ علم، اتھ ونو فن، اتھ ونو کسب، یا ونوس معلوٗمات۔ تِکیازِ کہِ سُہ انسان کیازِ آسہِ نہٕ قرآنٕچ تفسیٖر تہِ کران؟ بسا اوقات چھِ تِم افراد تہِ، یِم أسۍ وٕچھان چھِ، چاہے تِم فرما بردارن منٛز شٲمِل چھِ یا نافرمانن منٛز شٲمِل چھِ، کہِ قرآنٕچ مُکمل تفسیٖر چھِ پٔرمٕژ، احادیث چھِ مُکمل من و عن پتہ، لیکن رۄب سُنٛد تعارُف چھُنہٕ کُنہِ بیٚیہِ مقصد خٲطرٕ کوٚرمُت۔ شیخ العالم نور الدین نورانی رحمۃ اللہ علیہ فرماوان، الحمد، قل هو اللہ تہٕ التحیات۔ الحمد، قل هو اللہ تہٕ التحیات، پالک تہٕ زن چھُے قرآنس یوتُے۔ پالک تہٕ زن چھُے۔ نتہٕ مالہِ پریانے ابلیسن کوٚتُے، پترن لوٚگُس سگ تہٕ مول لوٚگُس۔ کہ ابلیسس ہیوٚک علمٕے اوس نہٕ کٲنٛسہِ، لیکن اس کو علم نہیں کہیں۔ کیوں؟ دنیا میں بھی ناکامی اور آخرت میں بھی۔ أمِم کتھ ونو کہ یُس انسانس دُنیاہس منٛز رہبری کران چھُ اللہ تبارک و تعالیٰ سان، یُس انسانس رہبری کران چھُ دُنیاہس منٛز نبی رحمت صلی اللہ علیہ وسلم سۭتۍ وتہِ تامتھ، صراط مستقیمس تامتھ، اور ٲخرتس منٛز چھُ یہِ مستقیمس کامیٲبی ہٕنٛز وتہِ پٮ۪ٹھ گامزن کران، اس کو علم کہیں۔ تِکیٛازِ کہ سُہ کیٛازِ آسہِ نہٕ واریاہ کم یِمن نِش۔ اور پوٗرٕ زندگی چھُ یِم کِتابن ہُنٛد بور تُلِتھ۔ بیٚکِس جایہِ فرماوان، پران پران تہٕ پر گٔیے، تِم کھر گٔیے کِتاب بورا ہٮ۪تھ۔ شیخ العالم نور الدین نورانی رحمۃ اللہ علیہ کہ پران پران پرٮ۪کھ زندگی منٛز ییٖژاہ کِتاب، زن چھُ کھرس پٮ۪ٹھ کِتابہِ مۄکھٕ لٔگِتھ۔ زن چھُ کھرس پٮ۪ٹھ، کیٛازِ کھرس تھاوو کِتاب مۄکھٕ اَتھ پٮ۪ٹھ، قرآن تہِ تھاووس، صحاح ستہ تہِ تھاووس، بخاری، مسلم شریف، تمام کِتاب، دُنیٲوی یِم علوم و فنون چھِ، یِم تمام کِتاب تھاوو کھرس پٮ۪ٹھ، تس کیٛاہ ترِ فِکرِ کیٛاہ چھُ؟ پران پران تہٕ پر گٔیے، تِم کھر گٔیے کِتابہٕ بورا ہٮ۪تھ۔ کیٛازِ؟ کہ یُس علم یِمو پوٚر، سُہ سوٚرُکھ نہٕ، سُہ علم چھُ برونٛہہ کُن ووٚتھمُتُے کینٛہہ۔ اور علم چھُ سُے یُس انسانس پرنہٕ پتہٕ مجبوٗر کرِ کہ یہِ گژھِ نہٕ وۄنۍ حرامس کُن ہٹُن۔ علم چھُ سُے یُس انسانس مجبوٗر کرِ کہ بہٕ گژھٕ ہمیشہ اللہ تبارک و تعالیٰ سٕنٛز فرمان بردٲری ہُنٛد۔ علم چھُ سُے یُس ہمیشہ انسانس یتھ کتھِ پٮ۪ٹھ مجبوٗر کرِ کہ میانہِ دٔسۍ گژھِ نہٕ نبی رحمت صلی اللہ علیہ وسلم سٕنٛز کُنہِ طریٖقس یا کُنہِ سُنتس ٹھیس واتُن۔ اور یُس علم پٔرِتھ سران چھُ، یُس پننِس ضمیٖرس باخبر گژھان چھُ، دِلس باخبر گژھان چھُ، گویا کہ تٔمۍ کوٚر رۄب سُنٛد فضل تہٕ رۄب سُنٛد عطا حٲصِل۔ یُس دُنیاہس منٛز روزِتھ علم امہِ اعتبار حٲصِل کران چھُ کہ یہِ چھُ پننِس ضمیٖرس ٹٹولان، پننِس نفسس ٹٹولان کہ بہٕ کتھ جایہِ چھُس، مےٚ کرُن کیٛاہ چھُ، بہٕ پکان کوکُن چھُس، مےٚ پکُن کوکُن چھُ، میٲنۍ زندگی کتھ نہجس پٮ۪ٹھ چھِ وٕنکیٚنس اور مےٚ کتھ نہجس پٮ۪ٹھ اوس۔ یُس انسان علم حٲصِل کٔرِتھ یتھ مقصدس پٮ۪ٹھ واتان چھُ، اللہ تبارک و تعالیٰ چھُ فرماوان، أمۍ کوٚر دُنیاہس منٛز رۄب سُنٛد فضل تہِ حٲصِل، رۄب سُنٛد عطا تہِ، اور یِہوٚے کامیابی۔ یِہوٚے کیٛاہ چھُ؟ تہٕ أتھۍ فرموو جناب نبی اکرم صلی اللہ علیہ وسلم، بعثت معلما، بہٕ ہسا آوُس یِہوٚے علم ہیٚچھناونہِ، یُس انسانس دُنیاوی تمام مشاغلو منٛز کٔڑِتھ کتھ کُن انہِ؟ حقیٖقی زندگی کُن انہِ۔ اور حقیٖقی زندگی کیٛاہ چھِ؟ کہ یہِ گژھِ وقتہٕ وِزِ رۄب سُنٛد فرما بردار بنُن۔ اَسہِ چھُ آز دُنیاہُک سُہ پردٕ ذہنن پٮ۪ٹھ پیوٚمُت۔ پردٕ کِتھ پٲٹھۍ؟ لا طاعة لمخلوق في معصية خالقه۔ کہ دُنیاہس منٛز اگر مےٚ کانٛہہ تہِ قدم تُلُن چھُ، یہِ قدم گژھِ کسن خٲطرٕ آسُن؟ حضرت اللہ جل مجدہ سٕنٛدِ خٲطرٕ۔ یتھ قدمس منٛز گژھِ جناب نبی اکرم صلی اللہ علیہ وسلم سٕنٛز خوشنودی آسٕنۍ۔ یتھ قدمس منٛز گژھِ مےٚ بُتھِ آسُن مستقبلُک، یعنی جنت تہٕ جہنمُک منظر بُتھِ کِنۍ۔ کہ پوٗرٕ دُنیا سٔمِتھ اگر مےٚ یتھ قدمس منٛز ناراض گژھان چھُ، لا طاعة لمخلوق في معصية خالقه۔ مجھے دنیا کی طرف نہیں دیکھنا ہے، مےٚ چھُ رۄبس تہٕ رۄب سٕنٛدِس نبی سُنٛد وٕچھُن۔ مےٚ چھُنہٕ دُنیاہس کُن وٕچھُن۔ پوٗرٕ دُنیا گژھِ نہٕ اکہِ طرف، لیکن خدا تہٕ خدا سُنٛد رسول گژھِ نہٕ ناراض گژھُن۔ لیکن دُنیاہُک پردٕ چھُ اَسہِ ایٖمانس پٮ۪ٹھ یا سانٮ۪ن ذہنن پٮ۪ٹھ، سانٮ۪ن دِلن پٮ۪ٹھ یوٗتاہ گوٚمُت کہ اگر دُنیاہس منٛز کانٛہہ تہِ قدم أسۍ تُلان چھِ، أسۍ چھِ گۄڈٕنٮ۪تھ وٕچھان رشتہٕ دار، حق ہمسایہِ، دوست احباب، پنٕنۍ گرِکۍ بٲژ۔ لاسٹس اگر نظر پیٚیہِ خدایس پٮ۪ٹھ، بیٚیہِ چھُنہٕ توتہِ نظر پٮ۪وان۔ انا للہ و انا الیہ راجعون۔ کانٛہہ تہِ معاملہٕ اگر أسۍ تُلو دُنیاہَس منٛز، کہِ دیٖنُک علم چھُ أمِس کہِ رۄب سٕنٛز فرما بردٲری کیٛاہ چھِ، اللہ تبارک و تعالیٰ سٕنٛز نافرمٲنی کیٛاہ چھِ، رۄب کَتھ منٛز چھُ خۄش، کَتھ منٛز چھُ ناراض۔ لیکن تَمہِ باوجوٗد ییٚلہِ نہٕ پَنُن ضمیٖر اِنسان ٹٹول کینٛہہ، ییٚلہِ نہٕ پَنُن دِل اِنسانَن پرٛزنوو کینٛہہ، اَمیُک مطلب یُس یہِ علم چھُ، اگر یہِ قرآنُک علم تہِ چھُ، یہِ احادیثن ہُنٛد علم تہِ چھُ، یہ اس کے پاس علم نہیں ہے، اس کو معلومات نہیں ہے۔ اَتھ کیٛاہ وَنو؟ اَتھ وَنو معلوٗمات۔ علم وَنو صرف تَتھ چیٖزَس یُس اِنسانَن حٲصِل کوٚر، اور یہ علم اس کو مجبور کرتا ہے کہ اب مجھے اللہ کی فرما برداری اور یہ امتیاز دیُت جناب نبی اکرم صلی اللہ علیہ وسلم۔ دُنیاہَس منٛز روزِ پرٛٮ۪تھ کانٛہہ طالب علم، چاہے سُہ کُنہِ دیٖنی ادارُک طالب علم آسہِ، چاہے سُہ کُنہِ یونیورسٹی سکوٗلُک طالب علم آسہِ، اپنے آپ میں ٹٹولے کہ یُس بہٕ چیٖز پران چھُس، یُس بہٕ چیٖز حٲصِل کران چھُس یا یُس مےٚ حٲصِل کوٚرمُت چھُ، یہِ چھا مےٚ رۄبَس تامَتھ تہٕ نبی رحمت صلی اللہ علیہ وسلم تام واتناوان کِنہٕ نہٕ؟ اکثر و بیشتر چھِ أسۍ یہِ سونٛچان کہِ وُنہِ چھُ سٲنۍ زندگی واریاہ، وُنہِ چھُس بہٕ جوان یا وُنہِ چھُس بہٕ لۄکُٹ، نوجوان چھُس، لہذا یہِ زندگی گُزٲرِتھ پتہٕ رَٹو اللہ تبارک و تعالیٰ سٕنٛز۔ اکثر و بیشتر چھِ أسۍ ییٚمہِ ساتہٕ مُلازمَس منٛز چھِ آسان، مُلازمتس منٛز چھِ اکثر و بیشتر، اللہ تعالیٰ کٔرِنۍ حفاظت، تِم تمام چیٖز اِنسان اپناوان ییٚمہِ سۭتۍ رۄب تہِ ناراض چھُ، رۄب سُنٛد نبی تہِ۔ نہ چھُ رِشوتُک کانٛہہ خیال، نہ چھُ زندگی منٛز سوٗد خوری ہُنٛد کانٛہہ خیال۔ تمام چیٖز ہڑپ کٔرِتھ چھِ أسۍ ماشاء اللہ پنٕنۍ زندگی، دُنیٲوی زندگی بہتر بناونہٕ خٲطرٕ بہتریٖن مکان تہِ بناوان، بہتریٖن رہائش تہِ بناوان، بہتریٖن لباس تہِ آسان، اور پٮ۪ٹھٕ چھِ تھاوان مکانس لیکھِتھ "هذا من فضل ربی"۔ اَتھ چھُ لوٚگمُت رِشوتُک پونٛسہٕ، اَتھ چھُ لوٚگمُت سوٗدُک پونٛسہٕ۔ پٮ۪ٹھٕ کیٛاہ چھُ لیکھِتھ؟ "هذا من فضل ربی"۔ بسا اوقات آسہِ شیطان تہِ وَنان، خدایا، یہِ شیطٲنی چھِنہٕ مےٚ تہِ کینٛہہ، یوٗتاہ یِمن اِنسانن چھُ۔ یہِ پوٗرٕ حرامُک مال جمع کٔرِتھ چھُ لیکھان، اور پتہٕ ییٚمہِ ساتہٕ رِٹایر گوٚو، پتہٕ چھِ مسجد منٛز یِوان۔ اللہ تعالیٰ دِیِن ہر أکِس ہدایت۔ مسجد چھِ پرٛٮ۪تھ أکِس مُسلمان خٲطرٕ یَلَے ہر وقتہٕ کٲم خٲطرٕ۔ لیکن بہٕ چھُس بار بار یہِ اکھ کتھ عرض کران کہِ یُس یہِ حرام مال أمۍ پوٗرٕ زندگی جمع کوٚر، چاہے أمۍ مکان بنوو، چاہے أمۍ پننِس کھٮ۪نس استعمال کوٚر، لباسس استعمال کوٚر یا بیٚیہِ کُنہِ جایہِ استعمال کوٚرُن، ییٖتِس کالس نہٕ یہِ حقوق العباد واپس کران چھُ، چاہے یہِ رِشوت کِس صوٗرتس منٛز أمۍ ہیوٚتمُت چھُ یا بیٚیہِ کُنہِ کِس صوٗرتس منٛز أمۍ حقوق العباد ہڑپ کوٚرمُت چھُ، جب تک یہ حقوق العباد واپس نہیں کرتا ہے، تیٖتِس کالس گژھِ أمِس توبہٕ معاف، توبہٕ قبوٗل۔ اور یُس یہِ جوانی ہُنٛد معاملہٕ چھُ، گۄڈٕنیتھٕے چھُنہٕ أزکِس دورس منٛز پتہ یہِ جوان چھا مران کِنہٕ بوٚڑ بُزرگ چھُ مران۔ اکثر بیشتر جوان ییٚلہِ دُنیا گژھان، اللہ تعالیٰ کٔرِنۍ حفاظت۔ اور جوان چھُ پننہِ جایہِ یہِ سونٛچان کہِ بہٕ چھُس وُنہِ جوان یا بہٕ چھُس وُنہِ نوجوان، تھوڑا برونٛٹھ پکو، یِم زندگی ہٕنٛدۍ کینٛہہ شبابٕکۍ، یِم جوٲنی ہٕنٛدۍ دۄہ گُزارو، برونٛہہ کُن کرو رۄب سٕنٛز عبادت، وُنہِ کُس تیٲری گوٚو؟ اور سٲنِس گرس منٛز چھُ ییٖژاہ بے خبری دیٖنٕچ کہِ اگر کانٛہہ سون بچہٕ اکھ وقت نماز چھُنہ پران، پتہٕ ونو مٲلِس، بچہٕ چھُس ٹھیٖک، الحمدللہ، سُہ چھُ ماشاء اللہ نمازِ آسان، مغربس چھُ آسان نمازِ، لیکن خۄفتنس تہٕ باقی ٹایمن چھُنہٕ پران۔ پانٛژن ٹایمن چھُنہٕ مسجد آسان، کیٛازِ مول چھُ بِچور پانہٕ تہِ آسان نمازِ۔ تہٕ یِم تمام یِم خرافات سانٮ۪ن ذہنن منٛز چھِ، چاہے والدینن ہٕنٛدٮ۪ن ذہنن منٛز چھِ یا بچن ہٕنٛدٮ۪ن ذہنن منٛز یِوان چھِ، یِم تمام خرافات کَمہِ سۭتۍ چھِ یِوان؟ کہِ یُس نبی رحمت صلی اللہ علیہ وسلمو دیٖن اوٚن، تَمہِ دیٖنُک مُکمل علم چھُنہٕ مےٚ اَتھِ۔ رۄب چھُنہٕ یا شریعت چھُنہٕ یا اسلام چھُنہٕ کُنہِ تہِ اِنسانس کُنہِ تہِ جایہِ کانٛہہ چیٖز حٲصِل کرنہٕ نِش منع کران۔ شریعت چھُنہٕ یوٗتاہ پابند اِنسان۔ دیٖن چھُ یوٗتاہ آسان، الدین یسر فرموو نبی رحمت صلی اللہ علیہ وسلم۔ دیٖن چھُ واریاہ آسان۔ آسان کیٛاہ مطلب؟ کہِ دُنیاہس منٛز روٗزِتھ یتھ تہِ طبقس سۭتۍ اِنسان یژھِ کٲم کرُن، کر سکتا ہے۔ یُس تہِ کانٛہہ فن یژھِ اِنسان حٲصِل کرُن، کر سکتا ہے۔ اَمہِ منٛز چھُنہٕ کانٛہہ رُکاوٹ دیٖن اسلام کہِ طرفہٕ۔ لیکن گۄڈٕنیتھ گژھِ یہِ مُسلمان، گۄڈٕنیتھ گژھِ مُکمل أمِس قرآنُک علم آسُن کہِ مےٚ کِتھ پٲٹھۍ چھِ یتھ فنس منٛز کٲم۔ اگر بہٕ ٹیٖچر چھُس، اگر بہٕ بینک مُلٲزِم چھُس، اگر بہٕ کیٛاہ چھِ وَنان اَتھ کُنہِ آفسَس منٛز، کُنہِ دفترَس منٛز چھُس، مےٚ کِتھ پٲٹھۍ چھِ یہِ زندگی گُزارٕنۍ؟ اسلام کیٛاہ رہبری کران چھُ؟ اسلام چھُ پرٛٮ۪تھ جایہِ رہبری کران۔ یُس اسلام چپلۍ لاگُن ہیٚچھناوِ، سُہ ہیٚچھناوِ رسول صٲب بیٚہنُک طریٖقہٕ کینٛہہ؟ یُس اسلام باتھ روٗمَس منٛز بیٚہنُک طریٖقہٕ ہیٚچھناوِ، سُہ ہیٚچھناوِ کیٛاہ چھِ وَنان اَتھ تجارت کرنُک طریٖقہٕ کینٛہہ؟ پرٛٮ۪تھ کانٛہہ چیٖز چھُ ہٲیِتھ گوٚمُت جناب نبی اکرم صلی اللہ علیہ وسلم۔ صرف اتنا ہی ہے کہ بہٕ چھُس بے خبر۔ تہٕ یہِ جوان کیٛاہ سونٛچان؟ یہِ جوان، ابھی میں جوان ہوں، وُنہِ چھُس بہٕ لۄکُٹ۔ بہٕ ییٚمہِ ساتہٕ تھوڑا برونٛٹھ پکہٕ، تَمہِ ساتہٕ کرو رۄب سٕنٛز عبادت۔ لیکن أمِس چھُنہٕ بِچٲرِس گۄڈٕنیتھٕے خیالٕے آسان، زندگی ہُنٛد اختتام کتھ جایہِ گژھِ۔ اور اللہ تعالیٰ اگر زیٖٹھ عمر دِیِن ہر أکِس، أمِس اگر مزید عمر دِوان چھُ اللہ تبارک و تعالیٰ، وۄنۍ چھُ یہِ جوٲنی ترٛٲیِتھ بُڑھاپس منٛز کیٛاہ کران؟ رۄب سٕنٛز عبادت کران۔ شیخ العالم فرمان، وٕنہِ پیوٚو تَتَس۔ کیٛازِ؟ وۄنۍ چھُنہٕ گرِ خانٛدر یِوان گرِ بیٚنہِ۔ نۄش وۄنۍ خٲر سان کیٛاہ چھِ وَنان؟ ییٖتِس کالَس ٲس کوٗر گرِ، ییٖتِس کالَس اوس نیٚچوٗ گرِ خانٛدر کران، یہِ اوس وَنان، "ترٛاو بَب صٲبَس دِیِو چاے دامہ۔" کیٛازِ؟ یہِ اوس نا اورٕ ڈیوٹی پٮ۪ٹھ یِوان، یہِ اوس اَنان کینٛہہ پونٛسہٕ پھوٚلہ سۭتۍ، یہِ اوس اَنان ٹھیلَس منٛز تہِ کینٛہہ۔ وۄنۍ ییٚمہِ ساتہٕ کۄٹھیو پیوٚو، وۄنۍ چھُ نۄش تٔمِس پرٛژھان۔ وۄنۍ ییٚلہِ أمِس بِچارَس ژاس لٔج، پَتہٕ چھِ نۄش تہِ اَندَر وَنان، "ہے، ما کھے کٲڑی۔" تہٕ پتہٕ ییٚمہِ ساتہٕ یہِ کۄٹھیو پیوٚو، وۄنۍ چھُ یہِ وَنان، "بہٕ گژھٕ ہا مسجد منٛز عبادت کرنہِ۔" اور جوٲنی ہُنٛد یُس یہِ ٹایم أمۍ گُزور، نبی رحمت صلی اللہ علیہ وسلم فرموو کہِ قیامتٕکہِ دۄہ میدانِ محشرس منٛز ییٚتہِ اِنسانس پانٛژھ سوال کرنہٕ یِن، تیٖتِس کالس ہلہِ نہٕ اِنسان سُنٛد قدم میدانِ محشرس منٛز۔ لا یزال قدم ابن آدم حتی یسأل عن خمس۔ ییٖتِس کالس نہٕ مکمل پانٛژھ سوال یِن کرنہٕ۔ یِم طالب علم حضرات، سٹوڈنٹ حضرات آسان سونٛچان، وَلہٕ، اَسہِ چھِ پیپرن منٛز پانٛژھ سوال یِوان، ترٛےٚ چھِ کرٕنۍ، گۄڈٕنیُک اگر درٛاو نہٕ کینٛہہ، دوٚیِم کرو۔ لیکن تَمیُک معاملہٕ آسہِ نہٕ۔ پانٛژھ سوال کرِ اللہ تبارک و تعالیٰ، مکمل پانٛژن سوالن جواب چھُ۔ اور تَتھ منٛز چھُ اکھ سوال، وعن شبابہ، وَن ژٕ یہِ جوٲنی کَتہِ گُزٲرٕتھ؟ وَن ژٕ جوٲنی۔ در جوانی توبہ کردم شیوۂ پیغمبری۔ شیخ سعدی شیرازی رحمۃ اللہ علیہ فرمان، در جوانی توبہ کردم شیوۂ پیغمبری، وقت پیری گر بہ ظالم می‌شود پرہیزگار۔ جوٲنی منٛز چھُ انسان توبہٕ کران، یہِ توبہٕ چھُ پیغمبرن ہٕنٛز عادت۔ کیونکہ پیغمبر ٲسۍ پنٕنۍ سٲرٕے جوٲنی کتھ منٛز لاگان؟ رب سٕنٛز عبادتس منٛز، توبس منٛز۔ اور ییٚمہِ ساتہٕ انسانس جوٲنی ختم گژھان چھِ، بہٕ ہیٚکہٕ نہٕ کانٛہہ کٲمٕے کٔرِتھ۔ وقت پیری گر بہ ظالم می‌شود پرہیزگار۔ وۄنۍ چھُ رحم ہُنٛد تہِ پتہٕ توبہٕ کران، ییٚمہِ ساتہٕ تتھ بنٛد گژھِ نا ختم، وۄنۍ چھُ سُہ ونان، بہٕ نہ کرٕ وۄنۍ شِکار، بہٕ کھٮ۪مہٕ نہٕ وۄنۍ موٚکُر کینٛہہ۔ حالانکہ تتھ چھِ دنٛد ختم گٔمٕتۍ، تَمہِ موٗجوٗب چھُ توبہٕ کران۔ تہٕ بُڈِتھ چھُ انسان مسجد منٛز یِوان، لیکن یُس صفت ربس نزدیٖک جوٲنی منٛز چھُ، سُہ صفت چھُنہٕ بُجرس منٛز۔ اور یُس انسان جوٲنی منٛز اللہ تبارک و تعالیٰ سٕنٛدِس دربارس منٛز یِوان چھُ، یہِ تھٲیِو یاد، نبی رحمت صلی اللہ علیہ وسلم سُنٛد حدیث پاک، یُس انسان جوٲنی منٛز رب سٕنٛز عبادت کران، جوٲنی منٛز چوٗنٛکہِ طاقت آسان، جوٲنی منٛز چھُ چوٗنٛکہِ انسان بہتریٖن پٲٹھۍ نماز ہٮ۪کان پٔرِتھ، عبادت ہٮ۪کان کٔرِتھ، حج کرِ، بہتریٖن پٲٹھۍ ہٮ۪کہِ حج کٔرِتھ۔ اور یِتھ پٲٹھۍ یہِ مکمل طریٖقس منٛز جوٲنی منٛز عبادت کران چھُ، پتہٕ ییٚلہِ بُجرس منٛز یِوان چھُ، یہِ چھُنہٕ ہٮ۪کان مکمل عبادت کٔرِتھ۔ جوٲنی منٛز اوس تہجد پران، بُجرس منٛز ہٮ۪کہِ نہٕ تہجد پٔرِتھ۔ جوٲنی منٛز اوس یہِ ترٛےٚ پارٕ پران، ژور پارٕ پران، بُجرس منٛز ہٮ۪کہِ نہٕ پٔرِتھ، بُجرس منٛز ہٮ۪کہِ اکھ صف پٔرِتھ۔ لیکن رب سٕنٛز یُس کریٖمی چھِ، رحمت خداوندی بہانہ می‌جوید، کہِ رب سٕنٛز رحمت چھِ ونان نبی رحمت صلی اللہ علیہ وسلم حدیث پاکس منٛز کہِ یُس یہِ جوٲنی منٛز عبادت اوس کران، بُجرس منٛز اگرچہِ یہِ کران یہِ چھُنہٕ، اللہ تبارک و تعالیٰ چھُ جوٲنی ہٕنٛز تمام عبادت أمِس۔ اگر یہِ تہجد چھُنہٕ پران کینٛہہ بُجرس منٛز، 20 ؤری گٔے، 10 ؤری گٔے بُجرس منٛز، 10 ؤرین چھُ یِوان فری تہجد لیکھنہٕ۔ کتھ آیہِ سمجھ؟ لہذا یہِ جوٲنی ہٕنٛز یُس زندگی چھِ، یہِ گژھِ نہٕ انسان معموٗلی سمجھُن۔ اور نبی رحمت صلی اللہ علیہ وسلم یُس علم اَسہِ دیُت، یہِ علم چھُنہٕ صرف بُزرگن یوتن حٲصِل کرُن کینٛہہ، یا یہِ چھُنہٕ کٲنٛسہِ خاص طبقس، یِم ادارن منٛز، دارالعلومن منٛز، مدارسن منٛز حٲصِل پران آسن، تِمن یوتن حٲصِل کرُن، بلکہ یہ قرآن ہر ایک انسان کے لیے آیا ہے۔ یہ قرآن چھُ پرٛٮ۪تھ أکِس مسلم انسانس خٲطرٕ، مسلمان سٕے یوت خٲطرٕ نہٕ کینٛہہ، پرٛٮ۪تھ أکِس انسانس خٲطرٕ ہدایت بٔنِتھ آمُت۔ یہِ قرآن چھُ پرٛٮ۪تھ أکِس انسانس سمجھُن، چاہے سُہ دارالعلومس منٛز پران ٲسۍتن یا دارالعلوم ترٲیِتھ کُنہِ یونیورسٹی منٛز پران ٲسۍتن یا کُنہِ بیٚیہِ کُنہِ، کیٛاہ چھِ وَنان، اَتھ قٕسمَس سۭتۍ کانٛہہ کٲم کران۔ ہر أکِس انسانس چھُ لٲزم کما حقہ تیوٗتاہ علم حٲصِل کرُن، تیوٗتاہ قرآن حٲصِل کرُن، تیوٗتاہ حدیث حٲصِل کرُن، ییٚمہِ سۭتۍ یہِ پنٕنۍ روزمرہ زندگی نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُطٲبِق اور اسلام مُطٲبِق گُزٲرِتھ ہیٚکہِ۔ کتھ آیہِ سمجھ؟ اور أسۍ فرمو، یُس نہٕ مکمل علم حٲصِل چھُ، علم حٲصِل کران چھُ، سُہ چھُ فرض کفایہ۔ اور سرینگرس منٛز چھُنہٕ، آز چھُنہٕ گامن منٛز تہِ، کیازِ کہ نبی رحمت صلی اللہ علیہ وسلم فرمو، یہِ آو تہِ غریٖبو فوری اختیار، اور عنقریب اکھ دور یی امیر وٕچھن نہٕ یتھ دیٖنس کُن، غریٖبی دورن یتھ دیٖنس کُن۔ توے چھِ وٕچھان أسۍ کہ مکمل یُس دیٖنُک علم چھُ، کم سے کم أکِس علاقس منٛز اکھ مکمل عالم دین، اکھ مکمل مفتی یُس مکمل قرآنُک تہٕ حدیثُک علم زانان آسہِ، اس کا ایک علاقے میں ہونا فرض کفایہ ہے۔ یِتھ کٔنۍ نماز جنازہ فرض کفایہ چھُ، یِتھے کٔنۍ چھُ أکِس عٲلمہٕ سُنٛد أکِس علاقس منٛز آسُن فرض کفایہ۔ وۄنۍ چھُ اَسہِ یہِ تھوٚومُت مسجد کٮ۪ن امامن تام محدوٗد۔ ماشاء اللہ، مسجد منٛز چھُ امام صٲب، باقی لوٗکھ گٔے بری۔ لیکن یہِ چھُنہٕ بری پنُن پان سمجھُن کینٛہہ۔ ہر کانٛہہ انسان گژھِ، اگر نہٕ مےٚ علم حٲصِل کوٚر کِہیٖنۍ، میون بچہِ گژھِ یتھ خٲطرٕ تیار گژھُن کہِ یہِ گژھِ نبی سُنٛد یہِ وراثت پانس اندر۔ کیازِ نبی رحمت صلی اللہ علیہ وسلم فرمو، "العلماء ورثة الأنبياء والأنبياء لم يورثوا دينارا ولا درهما بل يورثوا العلم۔" کہ علماء یِم چھِ، یِم چھِ انبیاء ہٕنٛدۍ وٲرِث، اور انبیاء چھِنہٕ پننِس وراثتس منٛز مال و متاع تراوان، دینارا ولا درهما، دینار تہٕ درہم چھِنہٕ تراوان کینٛہہ، بلکہ تِم چھِ پننِس وراثتس منٛز علم تراوان، اور یہِ علم چھُ حٲصِل کرُن علماء، لہذا یہِ علماء چھِ انبیاء ہٕنٛدۍ وٲرِث۔ اور یتھ منٛز گژھِ پرٛٮ۪تھ کانٛہہ انسان قٲیِل کرُن۔ یِم حضرات سٹوڈنٹ حضرات چھِ، یِم یونیورسٹی منٛز پران چھِ، تِمن تہِ چھِ یہِ گُزٲرِش کہِ کم سے کم دۄہس منٛز گژھِ بہٕ 1 گھنٹہٕ ییٚمہِ خٲطرٕ کڑُن کہِ اسلٲمی یُس نالیج چھِ، اسلٲمی یِم کِتابہٕ چھِ، اور پننٮ۪ن معتبر علماءن پرٛژھِتھ۔ کیازِ کہِ آز چھُ اکھ اہم یُس اللہ تعالیٰ کٔرِن حفاظت بٮ۪مٲرۍ پھیلیمٕژ چھِ یتھ اُمتس منٛز، کانٛہہ تہِ مکتبِ فکرُک لٹریچر چھُ لیکھان، پتہٕ چھِس تراوان مارکیٹس منٛز۔ سون یہِ جوان چھُ تُلان، یُتھُے یہِ پران چھُ، یہِ چھُنہٕ بٕتھِ کِنۍ حوالہٕ تہِ پران کینٛہہ، یہِ چھُنہٕ بٕتھِ کِنۍ کِتابہِ ہُنٛد ناو تہِ پران کینٛہہ، معتبر، کیونکہ لٹریچر چھُنہٕ معتبر آسان۔ تِم تمام لٹریچر پٔرِتھ چھِ أسۍ وَنان، مےٚ ہسا پوٚر واریاہ کینٛہہ۔ پننِس کٲنٛسہِ معتبر عٲلمس سۭتۍ بہٕ کُس کِتاب حظ پرٕ یُس مےٚ دیٖنس منٛز برونٛہہ کُن رہبری کرِ، تاکہِ میٲنۍ عقٲیِد گژھن نہٕ بدلا۔ بُزرگو کرے اَمی موٗجوٗب رہنمٲیی، تاکہِ یِنہٕ وٲلِس یُس اِنسان چھُ، یِنہٕ وول یُس بچہٕ چھُ، أمۍ سٕنٛدۍ عقٲیِد گژھن نہٕ خراب گژھٕنۍ۔ توے کریکھ رہنمٲیی کہِ یِم وظٲیِف، اوراد وغیرہ یہِ دِتمٕتۍ چھِن۔ یِم عقٲیِد چھِ مُکمل، اگر اوراد أکِس ترجمہٕ پرو، مُکمل عقٲیِد چھُ أکِس اِنسانس کتھ منٛز ہٲوِتھ؟ اورادِ پاکس منٛز۔ تہٕ لہذا یُس تہِ کانٛہہ کِتاب أسۍ پرو، گۄڈٕنیتھ پرٛٮ۪تھ کانٛہہ اِنسان کَڑِ کم سے کم 1 گھنٹہٕ ییٚمہِ خٲطرٕ کہِ بہٕ گژھٕ ہا دیٖنی علم حٲصِل، تَتھ منٛز قرآنِ پاکُک ترجمہٕ، لیکن علماء سے پوچھ کر، یُس معتبر عٲلِم آسہِ، تاکہِ میٲنۍ ٲخرت گژھِ نہٕ خراب گژھٕنۍ، تہٕ علم حٲصِل کرنہٕ باوجوٗد تہِ گژھن نہٕ میٲنۍ عقٲیِد خراب گژھٕنۍ۔ اور دوٚیِم کتھ کہِ زندگی یُس مےٚ روزمرہ زندگی گُزران چھِ، یہِ زندگی کِتھ پٲٹھۍ گژھِ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُطٲبِق۔ بسا اوقات چھِ أسۍ صرف قرآنُک ترجمہٕ یوت پران، احادیثن پٮ۪ٹھ چھِ نظر کہِ اِنسان چھُ ہٮ۪کان بھٹکِتھ۔ بسا اوقات صرف حدیثٕے یوت پران، قرآن چھُنہٕ پران کہِ اِنسان چھُ ہٮ۪کان۔ اور بسا اوقات چھُ اِنسان فقہ یوت پران، قرآنس حدیث پٮ۪ٹھ چھِ نظر پٮ۪وان کہِ توتہِ چھُ ہٮ۪کان۔ یُس من و عن اِنسانس مُکمل ژۄنوَے علمن پٮ۪ٹھ کیٛاہ آسہِ، نظر آسہِ، یہِ اِنسان ہیٚکہِ نہٕ بھٹکِتھ کِہیٖنۍ۔ لیکن تَتھ صوٗرتس منٛز چھُ شاگردی تلامذی ہُنٛد سُہ روٗپ اختیار کرُن۔ اللہ تبارک و تعالیٰ دِیِن اَسہِ نبی رحمت صلی اللہ علیہ وسلم سُنٛد اوٚنمُت دیٖن من و عن حٲصِل کرنُک توفیق۔ وآخر دعوانا۔